ناظرین السلام علیکم. ملاقات کِس أزکِس شُمارَس منٛز چھِ مےٚ سۭتۍ بیٛاکھ اَکھ مہمان، یِم چھِ محمد معروٗف شاہ صٲب. حالٕے وُچھ مےٚ یِہُنٛد اَکھ آرٹِکَل گریٹر کشمیٖرَس احد زرگر صٲبَس مُتعلِق. تِہنٛزِ شٲعری مُتعلِق چھِ یِمو جان خیالات بٲوِتھ تَتھ منٛز، تہٕ مےٚ ووت ذٲتی خیال زِ بہٕ کَرٕ یِمَن سۭتۍ اَکھ کَتھ باتھ رِکاڈ تُہنٛدِ خٲطرٕ. یِم دِن اَسہِ زان احد زرگر صٲبنہِ شٲعری مُتعلِق. السلام علیکُم. وعلیکُم السلام. حضرت دِیِو تو اَسہِ پنٛنٮ۪ن الفاظن منٛز مۄختصر زان کیٛاہ چھُو تۄہہِ زونمُت تسٕنٛزِ شٲعری پٮ۪ٹھ. زرگر صٲب چھِ اَسہِ وٕچھان لاسٹ بٔڑۍ صوٗفی شٲعر وٕنیُک تامَتھ. اَمہِ پَتہٕ کیٛاہ روزِ سِنیریو سُہ چھُ مُشکِل رایٹ کَرُن. یُس ساروی کھۄتہٕ بٔڑ دَمدار تھٔد آواز یُس چھِ کٔشیٖرِ منٛز تصوُفٕچ، بیٚیہِ یَتھ وَنان سُہ تَمہِ آیہِ یَژھنوو تِمو یہِ تَتھ ٲس نہٕ سُہ لاگنہٕ پٮ۪ٹھ کینٛہہ. تِمو توٚوُکھ سُہ دَکہٕ کہِ چوٹ یَتھ وَنان چھِ أسۍ. تِمو بَنے کِسَس خالَس خٲطرٕ کَنٹرٛوؤرسِیَل تہِ، تِمَن پیوٚو تکلیٖف تہِ تُلُن. مگر یُس کینٛژھا تِمو رٔسیٖو کوٚرمُت اوس پنٛنٮ۪ن بُزرگَن نِش، یُس پَتہٕ سٲرٕے وَراثت چھِ آسان، سٲرٕے ٹرٛیڈِشَن چھِ آسان أکِس بٔڑِس صوٗفی شٲعرَس منٛز. صوٗفی شٲعر چھُ اَکھ اِنڈِجوَل آسان، سُہ چھُ اَکہِ ٹرٛیڈِشنٕچ آواز آسان. تہٕ زرگر صٲبَس منٛز یُس اَکھ خاص بٔڑ کَتھ چھِ، یِتھ پٲٹھۍ تِمو یَتھ عام لفظَن منٛز چھِ أسۍ رومینٹِسِزم وَنان، تہٕ بیٛاکھ بیٚکِس چھِ أسۍ وَنان سُہ سِریت. تہٕ اکثر لُکَن چھِ باسان یِمَن چھِ کیٛاہ تھانۍ بیٚنہِ، یِمَن چھِ بیٚنہِ بیٚنہِ چیٖز. مگر یِتھ پٲٹھۍ زرگر صٲب یِمَن یَتھ یِتھ پٲٹھۍ تِمو تِم سِنتھِسایز کٔرمٕتۍ چھِ، سُہ چھِ اَکھ بٔڑ کَنٹرٛبیوٗشَن. تَتھ پٮ۪ٹھ ہیوٚک نہٕ تِم اِنصاف سان آن تَتھ پٮ۪ٹھ کانٛہہ زیادٕ لیکھنہٕ کینٛہہ. وجہ چھُ کہِ احد زرگر صٲب چھُ واریاہ مُشکِل، یُس تِمَن ہُنٛد شاستَر پٮ۪ٹھ یُس تِمَن خاص یُس تُہُنٛد کَلام کٔرِو تَتھ منٛز چھِ تِم الفاظ، تِہِنٛد چھِنہٕ لفظی مانان تِم لُکَن پَتہ کینٛہہ. پَتہٕ یُس تِہُنٛد اَصلی سِمبالِک یا اِسوٹرِک مانا چھُ، سُہ تہِ چھُ وۄنۍ مٲنۍتو تُہۍ تٔمِس چھَنہٕ کَتھٕے. گوٚو زرگر صٲبَن چھُ کٔژ تام چیٖز اَسہِ سَمٕجھ یِوان. یُس مُشکِل پَسنٛدی بِظٲہِر باسان چھِ، اَسہِ چھِنہٕ آسان سۄ مُشکِل پَسنٛدی یِمو زورٕ چوٗز کٔرمٕژ، چوٗنٛکہِ یہِ چھُ عالمٕے عالمٕے سَمجھُن واریاہ کرٛوٗٹھ. تَوَے یُس تہِ کانٛہہ بوٚڑ شٲعر چھُ کُنہِ تہِ ٹرٛیڈِشَنَس منٛز، سُہ چھُ مُشکِل. سُہ چھُنہٕ مُشکِل مطلب گوٚو تٔمِس چھِ مانَن ہٕنٛز تیٖژ تعداد تَتھ چھِ تَتہِ آسان، أسۍ چھِنہٕ ہٮ۪کان تٔمِس کُم کٔرِتھ کینٛہہ تِمَن تَتھ مانِچ کایِنات یُس آسان چھِ. تہٕ گوٚو یہِ چھِ عظمت. چوٗنٛکہِ لایف چھِ بیسِکٔلی لُکَن چھِ واریاہ کَم لُکَن چھِ یُس یَتھ کُن تَوجوٗ گژھان زِ لایف چھِ بِذاتہِ خۄدا اَتھ مُشکِل سان. تہٕ یُس اَتھ تشریح کَرِ، چوٗنٛکہِ شٲعرٕ سُنٛد مقام چھُ آسان زِندگی ہُنٛد یُس یہِ معما چھُ، زِندگی ہُنٛد یُس یہِ مَسلہٕ چھُ، اَتھ اَکھ خاص اَنداز پٲٹھۍ یہِ سَرٕد اَتھ تشریح تہِ کَرٕنۍ پَنٕنٮ۪ن لفظَن منٛز. چوٗنٛکہِ یہِ چھِ زِندگی وٕلٹہٕ چیٖز یَتھ نہٕ کوٚنٛگ ہیوٚک کٲنٛسہِ کٔرِتھ. تہٕ صوٗفی شٲعر چھُ زِندگی ہِنٛز وَنان نہ، سُہ چھُ ذاتَس سۭتۍ کَلام کَران، سُہ چھُ زِندگی ہِنٛز اَتھ گہرٲیی منٛز أژِتھ کَتھ وَنان. چوٗنٛکہِ زرگر صٲبَس اوس اَکھ تعلُق تصوُفَس سۭتۍ، سِریَتَس سۭتۍ، سُہ چھُ تُہٕنٛدِ کَلام تَل سُہ تَران فِکر یُس تُہٕنٛز لایف اَسہِ پَے چھِ، یَتھ منٛز کینٛہہ خاص درویشانہٕ صِفت ٲسۍ. بہٕ کَرٕ اَکھ چیٖز اَکھ، یِم صِفت ٲسۍ اَسہِ سارنٕے صوٗفی شٲعرَن منٛز، تۄہہِ کیٛاہ چھُ باسان باقٕے صوٗفی شٲعرَن ہِنٛدِس کَلامَس منٛز تہٕ احد صٲبنِس کَلامَس منٛز کیٛاہ ڈِفرَنٕس چھُ تۄہہِ باسان، چھا کینٛہہ کِنہٕ کِہیٖنۍ؟ مےٚ ووٚن اَتھ منٛز چھِ فرق چھِ کیٛاہ، اَکھ گوٚو اصوٗلٕچ فرق، اصوٗلٕچ فرق چھِنہٕ آسان، بیٛاکھ گوٚو ڈِٹیلَن ہٕنٛز فرق، یا کینٛژھن تِمَن جہتَن ہُنٛد ٲسۍ تِمو کَران یہِ تِمو کوٚر تِہُنٛد احاطہٕ یِمَن نہٕ باقٕیو صوٗفی شٲعر تِمَن چیٖزَن پٮ۪ٹھ گیوٚو. اگر تُہۍ زرگر صٲبَس برونٛہہ وٕچھِو نہ اَکثر صوٗفی شٲعر، تَتہِ چھُ باسان اَکثر منٛز چھُ عشقٕچ عشقٕکۍ وٲرِدات تہٕ یِمَن چیٖزَن پٮ۪ٹھ یہِ چھُ سٮ۪نٹرٛل تھیٖم، أتھی چھِ أنٛدۍ أنٛدۍ وٮ۪ژھنَے گژھان باقٕے چیٖز. تہٕ ماڈریٹر چھِ اَکثر پَتہٕ صحیح مونوٹونَس ہیوٗ، سُہ اِنسان چھُ آسان ہیٚکہِ کہِ نہ سُہ ہٮ۪کو بیٚکہِ ساتہٕ وضاحت تَتھ کٔرِتھ. مگر اگر ییٚمہِ ساتہٕ أسۍ زرگر صٲب پَران چھُ، یوٗت لیوٚکھ ییٖژ کُلیات، اَتہِ چھِ مُختلِف جہاتَن پٮ۪ٹھ، اَتہِ چھُنہٕ تصوُف آمُت أکِس خاص تجرُبہٕ یوت ناو کینٛہہ، کہِ تصوُف چھُ اَکھ پَنُن میٹافِزِکَس یُس تَتھ پٔتۍ کِنۍ چھُ، سُہ چھُ اٮ۪پلاے گوٚمُت ہر کُنہِ کرٛافٹَس پٮ۪ٹھ. اگر تُہۍ وٕچھِو تِمَن چھُ شاید چھُ سُہ کانٛہہ چیٖز یَتھ پٮ۪ٹھ نہٕ تِمو پنٛنہِ خاص انداز کِنۍ کَلام کوٚرمُت چھُ. گوٚو ییٚمہِ ساتہٕ تُہۍ زرگر صٲب پَران چھُو، تُہۍ چھُو سٲرٕے ٹرٛیڈِشَن یَتھ منٛز اَکھ کرٛافٹٕس مین یِوان چھُ،
اکھ پوٚرمُت لیوٚکھمُت تہِ چھُ یِوان اکھ ییٚمِس وَنان چھِ أسۍ بٕظٲہِر دُنیا دار یا یُس عام وَنان چھِ أسۍ یا چھِ عام یَتھ عشقَس منٛز عشقہِ مجٲزی ییٚمِس ہَسا چھُنہٕ عشقہِ حقیٖقیٖچ پاے کینٛہہ وۄنۍ ییٚمہِ ساتہٕ تُہۍ ہایر لیولہِ پٮ۪ٹھ گژھان چھُ تَتہِ چھِ عشقہِ مزیٖد عشقہِ مجٲزی تہٕ عشقہِ حقیٖقیٖچ یُس عام یہِ باینٔری چھُ تَتہِ فِٹان بٔلکہِ یِم تہِ بٔڑۍ صوٗفی شٲعر چھِ اچھا اگر تُہۍ ماڈٲرٕن دورَس منٛز گٔژھِو یُس اَسہِ جرمَن رومینٹِک پویِٹ ٲسۍ مگر ٲسۍ پَتہٕ مِسٹِکَل اوس تِمَن سُہ اَثر سیریتُک اوس اَثر رِلکے وغٲر یَتھ منٛز یِوان ہولڈَرَن وغٲر یَتھ منٛز یِوان مےٚ چھِ زرگا صٲبَس منٛز تِہٕنٛز زیادٕ پٮ۪وان بوزٕنۍ مگر اَسہِ میوٗل نہٕ کانٛہہ تیُتھ ہایڈِگرَس ہیوٗ فَلسفہ یُس یِمَن بین الاقوٲمی پَلیٹفارمَس پٮ۪ٹھ أہٕنٛدِ شٲعری تشریٖح کٔرِتھ پَتہٕ سُہ دُنیاہَس ہایہِ ہا زِ اَسہِ کٕم چھِ ییٚتہِ وال سون سرمایہِ کوٗتاہ تھوٚد چھُ اگر سُہ سُہ رنٛگ بٲلۍ ڈُلُم اگر تُہۍ تَتھ ژھٕنِو نہٕ سُہ تہِ چھُ وٕچھتو تُہۍ سُہ تہِ چھُ دۄنوٕنی لیولَن پٮ۪ٹھ اِنٹرپرٛٹ گژھان رومینٹِک تہٕ مِسٹِکَل مگر مےٚ ووٚن تۄہہِ گۄڈَے زِ یُس کِرت کَرنٕکۍ یِم واریاہ طٔریٖقہٕ چھِ تَتہِ چھِنہٕ رومینٹِک تہٕ مِسٹِکَل یُس باینٔری یہِ چھُ تَتہِ پھٕٹان تَتہِ چھُ اَکھ لَو چھُ بیسِکٔلی لَو اَتھ ہیٚکِو نہٕ مجٲزی تہٕ حقیٖقی اَلٹِمیٹلی یہِ ناو کٔرِتھ کینٛہہ صرف ہاں یہِ ہٮ۪کو أسۍ نہٕ یَتھ لَوَس منٛز باوُنڈرٛی آسہِ کِہیٖنۍ یُس نہٕ فِکٕس آسہِ کُنہِ لۄکٹِس اوبجَکٹَس منٛز گوٚمُت کینٛہہ سُہ چھُ حقیٖقی لَو مگر سُہ حقیٖقی لَو چھُ پوٚتُس ہر کُنہِ اوبجَکٹَس منٛز ہر کُنہِ چیٖزَس منٛز اِنسٲنی روٗپَس منٛز ہر کُنہِ منٛز اِظہار گژھان زرگا صٲبٕنۍ عظمت چھِ یِہوٚے زِ یِمہٕ ہٮ۪کَن ماڈٲرٕن سٮ۪نسِبِلِٹی یُس چھِ ییٚمِس تَس سیٖریَتَس کُن کَم چھُ تہٕ باقٕیَن چیٖزَن ہُنٛد یَتھ منٛز چھِ أسۍ کَنکریٖٹ محسوٗس چیٖزَن ہُنٛد زیادٕ تجرُبہٕ یا تَتھ کُن زیادٕ تِمَن سُہ زوٚن تہٕ زرگا صٲب چھِ یُس یِہٕنٛز تہدار مانویت یُس یِہٕنٛدِس کَلامَس منٛز چھِ یَتھ منٛز چھِ بِظٲہِر سیکیوٗلَر تھیٖمٕز تہِ چھِ تہٕ پیورلی مِسٹِکَل تھیٖمٕز تہِ تہٕ دۄنوٕنیَن ہُنٛد سُہ یَتھ منٛز اِنٹَرفیس تہِ چھُ سُہ باسے مےٚ یِمَن منٛز واریاہ اَکھ سُہ ڈِسٹِنٛکٹِو بیٚیہِ یُس احاطہٕ یوٗت یِہُنٛد جِہاد یوٗت یِمو لیوٚکھ پرٛالِفِک تہِ ٲسِو تہٕ سُہ چھُ اَکھ ڈِسٹِنٛکشَن یِمَن دِوان بیٚیہِ کیٛاہ تانۍ کیٛاہ گوٚو دَپان ییٚلہِ واریاہ بٔڑ بوٗنۍ آسان چھِ پَتہٕ چھُنہٕ تَتہِ لۄکٕٹۍ لۄکٕٹۍ کُلۍ چھِنہٕ تُلِس تَتہِ وۄپدان کینٛہہ گوٚو چوٗنٛکہِ مےٚ چھُ باسان سَتہٕ پَتہٕ کیٛازِ درٛاو نہٕ اَسہِ زرگا صٲبنہِ پوٚتُس کیٛازِ درٛاو نہٕ پوٚتُس کانٛہہ تیوٗت بوٚڑ صوٗفی شٲعرا تَتھ چھِ وجہ یہِ چھِ یۄس أمۍ أمۍ کٔر پَنٕنۍ یُس کُل ہُنٛد ٹرٛیڈِشَن اوس پیوٚن تھوٚمُت أمۍ دیُت تَتھ سُہ اِظہار اَکھ أمِس پَتہٕ چھِ لَگہِ وٕنۍ کیٚنٛہہ ٹایم وٕنۍ تہِ ہٮ۪مَن وۄنۍ واش کَڑنَس یہِ چھِنہٕ زِ آز گٔے صوٗفی شٲعری ختم سُہ چھِنہٕ کَتھ کینٛہہ بیٚیہِ بیسِکٔلی گوٚو سَتھ یُس یہِ فِفٹیٖز آے اَمہِ پَتہٕ یُس یہِ آزُک دور چھُ ییٚتہِ چھِنہٕ بٔڑۍ ناولِسٹَن کِہیٖنۍ یِوان تِم تہِ چھِنہٕ پٲدٕ گژھان بٔڑۍ شٲعر تہِ چھِنہٕ پٲدٕ گژھان کینٛہہ یا یِمَن منٛز اِپِک سکوپ آسان چھُ یہِ چھِ سٮ۪نسِبِلٹی ماڈٲرنِٹی ہٕنٛز یَتھ منٛز چھِ واریاہَن چھِ أسۍ پھُٹناوان تَتھ منٛز چھُ یہِ تہِ زِ بٔڑۍ شٲعر چھِنہٕ پرٛوڈوٗس گژھان اوٚوَرآل یہِ چھِنہٕ کٔشیٖرِ منٛز یِتھ چھِ دُنیاہَس منٛز اوٚوَرآل حال تہٕ تَمیُک تہِ چھِ رِفلٮ۪کشَن مگر یہِ تہِ چھِ زِ یہِ اوس یوٗت بوٚڑ شٲعر أمِس اوس یِمَن تَمام چیٖزَن ہُنٛد لِحاظ کوٚرُکھ أمۍ دَمدٲری سان زِ وٕنۍ چھِ لَگہِ نَیَن نَیَن شٲعرَن یِمَن سیریتَس سۭتۍ واٹھ چھُ تہٕ یِمَن زَبٲنۍ سۭتۍ تہِ چھِ زَبٲنۍ ہِنٛدۍ تہِ چھِ مٲہِر اچھا یُس خاص کَر زرگا صٲبَس منٛز چھِ بیٚیہِ زَبٲنۍ ہِنٛدۍ وۄستہٕ زَبردَس وۄستہٕ مطلب بٔڑ شٲعری گژھِ سُہ آسٕنۍ تٔتھۍ سُے چھِ بٔڑ شٲعری یِوان سَمجھنہٕ یَتھ منٛز فَنکٲری تہِ آسہِ واریاہ تھٔز یہِ چھِنہٕ صرف تجرُبُک یوت معاملہٕ یہِ چھِ پَتہٕ اَصلی وٲڈَن منٛز سُہ گرم سُہ پیش کَرُن تہٕ باسان چھُ یُس وۄستٕگی یَتھ منٛز زرگا صٲبَن ہٲومٕژ چھِ لفظ گرنہٕ کِس معاملَس منٛز گۄڈٕ وٕچھِو تُہۍ لفظَن ہُنٛد أمِس نِش کوٗتاہ چھُ اَمبار لفظو ووتُر کوٗتاہ چھُ پَتہٕ سُہ تِم مہارتہٕ سان تہٕ گَرُن پوٚتُس چھُ سُہ سازَس تہِ کھَسان پوٚتُس چھُ تَتھ عام پاپُلَر تہِ سُہ تہِ چھُ سَمجھان پَتہٕ چھِ چوٗنٛکہِ تَمِکۍ سِری تِم روٗمٕژ چھِنہٕ سٲری سَمجھان نہٕ سُہ کینٛہہ مگر اگر لایی تہِ سَمجھان چھِ اگر کینٛہہ نَتہٕ کینٛہہ نَتہٕ کینٛہہ چھُ پَلہِ پٮ۪وان ہَر کٲنٛسہِ توتہِ چھُ خۄش کَران توتہِ چھُ خۄش کَران تہٕ بٔڑِس شٲعرٕ سٕنٛز کالِٹی چھِ یِہوٚے آسان چھِ یہِ چھِ ہر کٲنٛسہِ ہٮ۪کان کینٛہہ نَتہٕ کینٛہہ نَتہٕ کینٛہہ چھُس پَنٕنہِ أمۍ یُس أمِس آسان چھُ پَنٕنۍ ٹرٛیجڈی أمِس چھُس ہٮ۪کان کینٛہہ نَتہٕ کینٛہہ مِلِتھ سورسٕری چھِنہٕ ہٮ۪کان کانٛہہ کٲم کٔرِتھ مگر یہِ چھِنہٕ محروٗم تہِ کَران أمۍ سٕنٛدۍ کانٛہہ چھُنہٕ گژھان یُس تہِ زرگا صٲبَس پَرِ کُنہِ نَتہٕ کُنہِ غزلہِ کُنہِ نَتہٕ کُنہِ یہِ شعرسٕے ہٮ۪کان سُہ چھُ ہٮ۪کان تَتھ سۭتۍ رِلیٹ کٔرِتھ تَوَے چھُ زرگا صٲب پاپُلَر یہِ چھُ وٕنہِ تہِ یِوان گٮ۪ونہٕ لُکھ چھِ أمِس شوقہٕ سان بوزان بٔلکہِ أمۍ سٕنٛدۍ کینٛہہ مشہوٗر یِم غزلہٕ چھِ تِم چھِ مےٚ باسان وَنُن بیسٹ سیلَر لِسٹَن منٛز اگر اَسہِ وَنُن آسہِ یہِ موسٹ فرٛیٖکوٮ۪نٛٹلی وِزِٹِڈ یِمَن وَنان چھِ أسۍ نٮ۪ٹَس پٮ۪ٹھ یا ریڈیوَس پٮ۪ٹھ یا ٹی وی یَس پٮ۪ٹھ یِم بار بار چھِ یِوان سُہ چھُ تَتھ منٛز اَہم سُہ چھُ یِہوٚے چھِ ہاوان زِ بوٚڑ شٲعر کِتھ کٔنۍ چھُ پَنٕنۍ چھاپ ترٛاوان أمِس چھِ پَتہٕ وَننٕچ اَسہِ ضوٚرَتھ کہِ یہِ چھا بوٚڑ شٲعر لُکھ چھِ پانَے وَنان تِکیٛازِ لُکَن چھِ مجبوٗر گژھان تٔمِس کُن رُخ کَرنہٕ خٲطرٕ چلو شُکریہ تۄہہِ دیُتوٕ پَنُن قۭمتی وقت پَنٕنۍ خیالات کٔرِو پیش بہٕ چھُس ذٲتی طور تُہُنٛد سٮ۪ٹھاہ شُکریہ کَران ناظرین
بیاکھ مہمان ہیٚتھ سپدٕ بہٕ تُہنٛدِس خدمتس منٛز بیٚیہِ حٲضر. دِیِو اِجازت. السلام علیکم.